بہن شتن روپین بچن ہند ٹور آئٹمس ہاں تھی بوزان صحیح حس بچن ہند آئٹم بہن شتن ٹور پیسز عید ہند موقع اور عید ہندس ٹائمس پہ ہر اکس مالس ماجہ ساروی کھت زیادہ درگ پلو اگر تم بچن سورس من بالکل ایچ ڈی ایف ایس بالکل نزدیک سیل چلان یت مز بچن خاطر بہن شتن روپین ٹور پیسز ثن بچن خاطر ہوں تھی پلو تلت بہن شتن ٹور پیسز مزید کیا کیا آئٹم یس بچن ہند خاطر زیرو سائز پہ بہ ورس بچس تم ملان ہر کن چاہے میل بیبی آپ فیمل بیبی آپ ہر اکس خاطر ملان پلو مزید کم کم آئٹم کرو چیک حس السلام علیکم وعلیکم السلام ہوتو اس کم کم آئٹم بچن ہند خاطر بچن ہند آئٹم ویتمت ٹاپس ویتمت سویٹ شاٹ شاٹ ٹراؤزر فراک فراک ٹاپ لیگن نئی آئٹم ویتمت یہ سیل پتمو تریو ریتو پہ کنٹنیو آز اس عید آفر بیس تھومت کہ اس کسٹمر ونان اس کرزیو کال یا فیس بکس پہ دزیو پہ اچھا ونکس کم بیس ماہ رمضان ساری آوری تم کن پیو اس آز بی کر اکہ لٹ پھر اکس ویڈیو بنا کہ پنین کسٹمر ہاؤن بہن شتن مز مل تھی ٹور جناب انمت جناب ٹاپس گرلز ٹاپ ملان تھی بہن شتن ٹور پیس ات مزان کلر ڈفرنٹ ڈفرنٹ جناب ٹاپ ٹور بہن شتن ملان ٹور ٹاپ اگر ٹور ٹاپ تل خالی مل ٹور پیس خالی بہ شت روپیے اہن کھانا پیس یپ اہن ہر کھانا آئٹم ات مزارٹی نہ ضروری کی ٹور الگ الگ آئٹم ہیکہ تلت خالی بہن شتن مس گرلز الگ الگ آئٹم بہن شتن مز اہن تر مز گرلزن ہند خطر ویتمت سپیشل کی سویٹ شاٹ یا شاٹ بوائز شاٹ تو بوائز شاٹ ہیکہ واچ مت بہن شتن مز گھن ٹور اہم تلت اخ پینٹ اخ ٹراؤزر بیس شرٹ اخ یا سویٹ شرٹ اخ ٹور پیسز گھن بہن شتن بہن شتن ناظرین کرم یہ ضروری کی تلو اکوئی آئٹم اس تیت آئٹم ساری ان پتہ ساری لگت کھانا تیٹم ٹور پیس بہن شتن روپیے چاہے تہد بچہ زیرو سائز آ بہ ورس تم آہ ضروری کی مطلب پانچ وہر ست وہر اٹھ وہر یم سائز بچہ آم سائز ہوں بہن شتن ٹور پیس تلت چاہے سہ میل بیبی آن یا فیمل بیبی آن تم ورنو مجھے اگر میل تو فیمل آ سہ تین میلک زی تو فیملک زی میلک ہیکہ تلت ز فیمل ہیکہ اس بی ٹاپ آز ویتمت نئی گرلز ٹاپ ویتمت ست شرٹ اہن سیٹ ست اٹھ وہرٹ ڈفرنٹ تاکہ مت وچن ویم تر سارے سمجھ یہ بہن شتن کیا اہن آ ٹھیک ناظرین کرام بالکل سوور زن ایچ ڈی ایف سی بینکس بالکل بہترین آفر بہن شتن من ٹور پیسز بچن ہند پلو ساروی کھت زیادہ درگ ساروی کھت ہر کھانا آئٹم چاہے پینٹ تلو شرٹ تلو سویٹر تلو یا میل بیبی سند پلو تلو فیمل بیبی سند پلو تلو ہر اک آئٹم ٹور پیس بہن شتن روپیے بڑے بہترین آفر وزٹ کرن ایچ ڈی ایف سی بینکس بالکل نزدیک سستا بازار بالکل بہترین سیل چلان تھی ہوں کیا آئٹم شرٹ گئی بالکل پینٹ شرٹ ٹور آئٹم یت مجھ شرٹ پینٹ شرٹ تو ٹراؤزر یہ ضروری کی تھی تلو یہ تہد پسند تھی تلو نا پینٹ تھی تلو پینٹ بدل بدل کھانا چیز شرٹ زلو یا ٹراؤزر زلو یہ تہ تام ڈپینڈ البتہ بہن شتن روپیے ٹور پیسز اس بڑ بہترین آفر ثن تھی ہوں پانے انداز لگت ہوئی بی آئٹم کیا بوائزن ہند خطر سیٹ یتھ لگ بھگ ورشن پہ تروہ ٹور پانچ ورس تین سیٹ یہ گھر خالی فائیو ہنڈرڈ اس سیٹ آ سہ گھر پانچ ہتھ روپیے اس سیٹ کی آئٹم اس بڑ فراک ٹاپ تم لیگن اس سہ گھر خالی پانچ ہتھ روپیے اس مارکیٹس مز کم سے کم آ بہ شیت روپیے پندہ شیت روپیے سہ مل خالی پانچ ہتھ روپیے سیٹ چاہے سہ بوائز آ یا گرلز آ سہ مل خالی پانچ ہتھ روپیے سن وچن ول تمہن کت وات یہ سورا ایچ ڈی ایف سی بینک بیچ راشن گاٹ نزدیک اگر وی یم سائڈ آن کیا ونان نوشہار یا ریناواری یا ناوٹا سائڈ اتھ پکن سبزی مارکیٹس برہ پہن تھوڑا بہت اتھ رائٹ سائڈ راشن گاٹ تو لیفٹ سائڈ
چھ دکان تہ بگ بمپر سیل بینر چھ چھ ژور آیٹم اہن حظ آ ژور اگر یہ شرٹ تُلہِ کانٛہہ اکھ یہ شرٹ اہن حظ آ شرٹ اکھ ہیٚکہِ تُلِتھ یہِ گٔے شرٹ اہن حظ آ بیٚیہِ ہیٚکہِ بیٚیہِ ہیٚکہِ سُہ پینٹ اکھ تُلِتھ یا بیٚیہِ ہیٚکہِ سُہ کُنہِ تہِ زیٖنٕز پینٹس کانٛہہ تہِ چیٖز ہیٚکہِ کانٛہہ تہِ یا بایِز ٲسۍتن یا گٔرلٕز ٲسِن اتھ منٛز حظ ہیٚکہِ سُہ اکھ پینٹ تُلِتھ بیٚیہِ ہیٚکہِ شٲٹ اکھ سویٹ شٲٹ اکھ تُلِتھ یا شاٹہِ زٕ یا ٹراوزر زٕ یا ٹاپن منٛز ہیٚکہِ سُہ یپٲرۍ چھُ اَسہِ ٹاپ تُہۍ ہُہ یپٲرۍ یپٲرۍ چھُ اَسہِ کیٚنٛہہ ٹاپ اَگر یِمو منٛز ہیٚکہِ الگ الگ ٹاپ زٕ تُلِتھ یا ترٛےٚ تُلِتھ تَتھ سُہ تہِ حظ چھُ بیٚیہِ حظ چھُ اَسہِ یپٲرۍ بوے گٔرلٕز سویٹ شاٹ یۄس اَسہِ یہِ تہِ ہیٚکہِ اکھ تُلِتھ یا بایِز سٕنٛدِ خٲطرٕ ہیٚکہِ اکھ تُلِتھ ژور آیٹم حظ چھِ یِم ٹوٹل رَلاوٕنۍ ژور آیٹم حظ چھِ یِم گژھان بَہن شیٚتن ناظرین کرام کَنفیوٗز گژھنٕچ چھِنہٕ بِلکُل تہِ ضوٚرَتھ حظ کِہیٖنۍ یِم تۄہہِ پَسنٛد آسنو ژور آیٹم تِم ژور آیٹم ہیٚکِو تُہۍ تُلِتھ چاہے تِم میل بیبی خٲطرٕ ٲسۍ تن یا فیٖمیل بیبی خٲطرٕ ٲسۍ تن ایج ٲسۍ تن زیٖرو پٮ۪ٹھ باہ ؤرِس تام کانٛہہ تہِ ایج یہِ چھُنہٕ کٲنٛسہِ آسان بَچہِ پانٛژھ وُہُر آسہِ اکھ سَتہٕ وُہُر آسہِ اکھ سُہ ہیٚکہِ تِمن خٲطرٕ پانٛژھ ؤرِس خٲطرٕ تہِ تُلِتھ سَتہٕ ؤرِس خٲطرٕ تُلِتھ اَتھ چھَنہٕ کٕہٕنۍ تہِ پرابلِم حظ تُہۍ کٔرِو یور وِزِٹ ہر اکھ آیٹم چھُ ایویلیبٕل چاہے میل بیبی خٲطرٕ ٲسۍ تن فیٖمیل بیبی خٲطرٕ ٲسۍ تن بِلکُل چھُ یُن حظ صورا چھُ واتُن ایچ ڈی ایف سی بینٛک یَتھ چھُ نزدیٖک حظ راشن کارڈ تٔتی چھُ بِلکُل حظ یہِ ہیٚتِم مٔزیٖد کیاہ کیاہ آیٹم حظ چھِ بیٚیہِ باقٕے ٲسۍ اَسہِ یَپٲرۍ آیٹم یَپٲرۍ ٲسۍ اَسہِ واریاہ آیٹم نیٚبرٕ کِنۍ ٲسۍ اَسہِ آیٹم سویٹ شاٹ چھُ بایِز بایِز سویٹ شاٹ چھُ بایِز شاٹہِ چھِ اَسہِ تہٕ بایزَن ہِنٛدِ خٲطرٕ چھِ اَسہِ زیٖرو سایزٕ پٮ۪ٹھٕ پانٛژھ ؤرِس ٲٹھ ؤرِس تانۍ حظ چھِ اَسہِ ہر کانٛہہ سویٹ شٲٹ چھِ شٲٹ چھِ ٹرٛاوزَر چھُ اَپَر چھُ یا لیگِن چھِ یا ٹاپ چھُ اَہن حظ سورُے حظ چھُ یہِ فرٛٮ۪ش آیٹم فرٛٮ۪ش آیٹم سورُے اَہن حظ سورُے فرٛٮ۪ش آیٹم ناظرین کرام اِنتِظار کَرنٕچ چھِنہٕ تیٚلہِ ضوٚرَتھ کِہیٖنۍ اَسہِ چھِ کیپشَنَس منٛز تہِ حظ نَمبر ترٛوومُت اگر نَے کٲنٛسہِ وَتھ یی نہٕ اَتہِ سُہ ہیٚکہِ کیپشَنَس منٛز دِتمٕتٮ۪ن نَمبراتَن پٮ۪ٹھ تہِ حظ رٲبطہٕ کٔرِتھ یِم بٲے ہٮ۪کَن تٔمِس حظ گایِڈ کٔرِتھ تُہۍ کٔرۍتو ایڈرَس تہِ رِپیٖٹ تہٕ بیٚیہِ کٔرۍتو نَمبر تہِ سورا چھِ یہِ سورا مین یۄس یہِ چوک چھُ یہِ یَتھ حظ چھِ راشَن گاڑ نزدیٖک بیٚیہِ چھِ ایچ ڈی ایف سی بینٛک نزدیٖک سبزی مٔنٛڈی برونٛہہ پَہَن چھُ پَکُن تھوڑے بہت تَتٮ۪تھ حظ چھُ سون دُکان بِگ بَمپَر سیل حظ چھُ اَتھ لَگٲیِتھ بِگ بَمپَر سیل بوٚڑ بینَر حظ چھُ اَتھ لَگٲیِتھ لیفٹ سایڈ حظ چھُ یہِ دُکان بَہَن شَتَن حظ بہٕ حظ آو تۄہہِ بیٚیہِ تہِ یَپٲرۍ حظ ہیٚکِو تُہۍ یَپٲرۍ الگ الگ ٹاپ ژور حظ بَناو بہٕ یِم حظ بَناو بہٕ الگ الگ ٹاپ ژور وٕچھ حظ یِم حظ چھِ الگ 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 ٹاپ ژور یِم حظ ہیٚکِو تُہۍ اکھ ٹاپ یِم منٛز تُلِتھ تہٕ بیٛاکھ ٹاپ چھُ وایِٹ وٕچھ حظ یہِ تہِ ہیٚکِو تُہۍ تُلِتھ بیٛاکھ حظ چھُ بیٛاکھ وایِٹ یہِ تہِ ہیٚکِو تُہۍ تُلِتھ بیٛاکھ چھُ بِلیوٗ یہِ تہِ ہیٚکِو تُہۍ چھُ بَہَن شَتَن منٛز حظ ژور آیٹَم بَہَن شَتَن منٛز ژور آیٹَم بَڑٕ بہتریٖن آفر حظ چھُ بہتریٖن آیٹَم حظ چھِ یِم سٲری حظ باقٕے یُس سیٚٹ آسہِ سیٚٹ وایِز آسہِ سُہ حظ گژھِ پانٛژھ ہَتھ رۄپیہِ مارکیٹَس منٛز آسہِ تَمِچ ریٹ کَم سے کَم باہ شیٚتھ رۄپیہِ پَنٛداہ شیٚتھ رۄپیہِ ییٚتہِ مِلہِ خٲلی پانٛژَن ہَتَن رۄپیَن منٛز سُہ سیٚٹ چاہے بایِز آسہِ یا گٔرلٕز آسہِ نیران نیران چھِ ہر بار أسۍ پَنٕنٮ۪ن ناظرین ہٕنٛز رِکویسٹ کران سٲنۍ کٲم چھِ آسان لوکیشن ہاوٕنۍ اور سون مَذہب چھُ وَنان کہِ سودا کران کران گوٚژھ ٲرَکھ پھَٹُن حظ یور یوٚتُک یُن فیبرِک چیک کَرُن کالٹی چیک کَرٕنۍ ییٚلہِ تۄہہِ باسیو نہ کہِ نہ مُنٲسِب ریٹ چھِ سون پونٛسہٕ آو بَچہِ اَسہِ ٲسۍ اَمہِ کھۄتہٕ درٛگۍ پَلو یِوان بَچن یِتھٕے پیٚیہِ سَستہٕ تیٚلہِ گوٚژھ پٔرچیز حظ کَرُن سٲنۍ کٲم چھِ آسان یِژھٕے حظ کہِ لوکیشن حظ اَلبتہ ژور آیٹم تُہۍ ہیٚکِو پانے اَنداز کٔرِتھ کہِ درٛگۍ کۭتیاہ چھِ بَچن ہِنٛدۍ پَلو حظ یِوان مگر ییٚتہِ چھِ ژور آیٹم بَہَن شَتَن رۄپیَن حظ یِوان یَتھ آفرَس گوٚژھ بَرپوٗر فٲیدٕ حظ تُلُن دِیِو مےٚ اِجازت اَسلامُ علیکُم وَرحمتُہ اللہ